بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم وبه نستعين إنه خير الناصرين ومعين. اللهم صل على محمد وآل محمد وعجل فرجهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. السلام علیکم ورحمۃ اللہ وبرکاتہ. سلسلہ گفتگو یُس زن سون چلان چھُ سُہ چھُ علم اخلاقس متعلق، اور علم اخلاقس منز یم تہِ صفات چھِ تک تک اکہِ اکہِ چھِ تِمن متعلق أسۍ بحث کران انشاء اللہ، تہٕ تِمن صفاتن متعلق کرو أسۍ بحث. تِم صفات کرو أسۍ بیان یِمو صفاتن انسان سٕنٛدِ خٲطرٕ ضروٗری چھِ، یِم زن انسان سٕنٛدِس وۄتھنس بیٚہنس سۭتۍ ارتباط چھِ تھاوان، ارتباط تھٲیِتھ تعلق تِم تھاوان، اور تِم صفات یِم انسانس پروردگار عالمینس نزدیٖک چھِ واتناوان، تِم صفات یُس زن انسان سُنٛد نفسیٲتی کمالات چھِ تِم چھِ انسانس رازیت واشن أمِس اندر چھِ تِم پٲدٕ کران، تہٕ تِمن صفاتن ہٕنٛدۍ ذٔریعہٕ، تِمو کمالاتن ہٕنٛدۍ ذٔریعہٕ، تِمو نعمتن ہٕنٛدِ ذٔریعہٕ چھُ انسان ہم دُنیٲیی فٲیدٕ ہیٚکان تُلِتھ، ہم اُخروی فٲیدٕ ہیٚکان تُلِتھ. اور آز یۄس زن مُہم ترین صفات یۄس انسان سٕنٛدٮ۪ن دۄہن سۭتۍ روزمرہ زندگی سۭتۍ یۄس زن تعلق چھُ تھاوان، یتھ متعلق علم اخلاقن بحث چھُ کوٚرمُت، علم اخلاقن چھُ بیان کوٚرمُت، علم اخلاق اسلامین یعنی اتھ چھا اسہِ بحث، اتھ چھِ چھا ضروٗری، سُہ چھُ اسہِ تقریباً ہر کُنہِ انسان سٕنٛدِس یتھ حظ انسان سٕنٛدِس ہر کُنہِ مرحلس منٛز چھُ سُہ ضروٗری. تمیُک پزِ اسہِ خاص خیال تھاوُن، چھِ انسان سٕنٛز عبادت آسہِ بندگی الٰہی، چھِ غیر بندگی آسہِ، انسانس اندر گژھِ سُہ تمیُک خاص تمہِ صفتُک خاص تھاوُن اثر، تِکیازِ أزکِس یتھ ماڈٲرٕن زمانس منٛز چھُ تمیُک اگر أسۍ تمیُک خیال تھاوو نہٕ کِہیٖنۍ تہٕ انسان گژھِ مُشکِلاتن منٛز گرفتار، اور مُمکِن چھُ بعض مُشکِلات تہٕ بعض عزت آزار ہٮ۪کن با لا علاج انسان سٕنٛدِ خٲطرٕ ٲسِتھ، یِم زن مُمکِن چھُ انسان ہیٚکہِ یتھ زندگی ہُنٛد خٲتمہٕ تہِ بٔنِتھ اگر انسان تٔمِس صفتُک خاص خیال تھایہِ نہٕ کِہیٖنۍ، اگرے انسان تمیُک سۄ صفات پانس اندر عملی طور انجام آسہِ نہٕ دِوان کہِ سُہ بنہِ انسانس بٲعثِ موت ہیٚکہِ بٔنِتھ. لہذا ضروٗری چھُ کہِ یۄس یہِ صفات اخلٲقی تہٕ دیٖنی تہٕ رِوایتن منٛز چھُ امیُک کٲفی آمُت اہمیت دِنہٕ، یہِ پزِ پانس اندر اسہِ کٲفی خیال سان انجام دِنۍ. سۄ کۄس چھِ؟ سۄ چھنہٕ کانٛہہ صفت یۄس زن سٲری چھِ أسۍ زانان، سۄ گٔے نظافت. نظافت انسان سُنٛد پاک پٲکِز انسان سُنٛد روزُن چھُ واریاہ ضروٗری، لہذا امیُک چھُنہٕ اتھ ہٮ۪کو أسۍ لۄغوی مانا یا اصطلٲحی مانا کرنہٕ چھنہٕ ضروٗرت کِہیٖنۍ، تِکیازِ ہر کانٛہہ انسان چھُ امہِ اتھ لفظس سۭتۍ امہِ کلمس سۭتۍ آشنٲیی تھاوان، پرٛٮ۪تھ کانٛہہ چھُ یہِ زانان کہِ انسانس پزِ نظافت تھاوُن، انسانس پزِ پنُن پان پاک و صاف سُتھرٕ تھاوُن. چاہے تُہۍ انسان تُہۍ دیٖن یِم تہِ ادیان چھِ، چاہے تِم یا انسان چھِ، چاہے مومِن چھِ چاہے غیر مومِن چھِ، ہر کُنہِ معاشر ہر کُنہِ سوسایٹی تہٕ ہر کُنہِ سماجس منٛز چھُ خاص آمٕچ امِچ تاکیٖد کرنہٕ، اور اسلامس اندر چھِ آز ساروی کھۄتہٕ زیادٕ تاکیٖد تہٕ اہمیت آمٕژ دِنہٕ. لہٰذا انسانس چھُ ضروٗری کہِ انسانس پزِ پنُن پان صاف سُتھرٕ، پنُن اطراف، پنُن أنٛدۍ أنٛدۍ اِرد گِرد پزِ أمِس صاف سُتھرٕ تھاوُن، آلوٗدگی نِش پزِ أمِس دوٗر تھاوُن پنُن پان، تہٕ دیٖنی یِم زن اسہِ متوٗن چھِ، یِم زن قرآن چھِ، قرآنس اندر تہِ چھِ کٲفی تاکیٖد آمٕژ کرنہٕ اتھ انسانس پزِ پنُن پان صاف تھاوُن، انسانس پزِ پنُن پاک آراستہٕ بناوُن، انسانس پزِ پنُن پان زیبا بناوُن، خۄشکیٖل بناوُن، تہٕ قرآنس اندر تہِ چھِ اسہِ مختلف تہٕ رِوایت مختلف آیات میلنہٕ یِوان یِم زن اتھ چیٖزس چھُ اسہِ اِجازت دِوان کہِ انسانس پزِ پنُن پان صاف تہٕ شِفاف تھاوُن. قرآنس اندر چھِ سورہ آرافس اندر چھُ پروردگار عالمیٖنن لفظی یہِ نظافت تھاونُک، انسانن پنُن پان پاک تھاوُن، صاف تھاوُن چھُ لفظ تِمو استعمال کوٚرمُت، تِمو چھُ اتھ منٛز زیور استعمال کوٚرمُت، زیور آلات یِم زن چھِ یِم چھِ تِمو استعمال کٔرمٕتۍ، یعنی مُراد چھُ امیُک کہِ انسانس پزِ پانس صاف و شِفاف، نظم و ضبط منظم، اصل پٲٹھۍ لباس بہتریٖن لباس صاف، نہ آلوٗدٕ نہ گرد آلوٗدٕ، نہ گژھِ انسانس آسُن
خراب لباس، گندہ لباس گژھہِ نہٕ انسان لاگُن کینٛہہ، بلکہِ انسانس گژھہِ صاف سُتھرٕ زندگی آسٕنۍ۔ یِتھے پٲٹھۍ چھُ بیٚیِس أکِس جایہِ تہِ قۄرانس اندر آمُت کہِ اگر تۄہہِ مسجد آسہِ گژھُن، تُہنٛز گژھہِ عطر متھٕنۍ، تُہنٛز گژھہِ بڑٕ لباس بہتریٖن آسُن، تُہنٛز گژھِو منظم آسٕنۍ، انسان گژھہِ مسجد منٛز وٲرِد گژھُن۔ انسانس اگر سجدٕ آسہِ کرُن، عطر متھٕنۍ چھُ اسہِ مستحب، لباس جان لاگُن چھُ مستحب۔ تہٕ یہِ چھُ اسہِ یہِ دٔلیٖل چھِ کہِ رِوایت قۄرانَس منٛدر چھِ یِژھ اہمیت آمٕژ دِنہٕ کہِ اِنسان سٕنٛدِ خٲطرٕ، اِنسان سٕنٛدِ زِندگی خٲطرٕ کۭژاہ ضروٗرت چھِ کہِ تٔمِس پَزِ نظافتٕچ کٲفی خیال تھاوُن۔ اِنسانَس اگر بَسَن منٛز آسہِ اِنسانَس پَکُن، اِنسانَس مدرَسَن منٛز آسہِ، اِنسان پنٛنہِ گَرِ آسہِ، أمِس پَزِ لِباسٕے طور، أمِس پَزِ روحٲنۍ جِسمٲنی طور، أمِس پَزِ بٲطنی طور، ہر دو صوٗرت پَزِ اِنسانَس پَنُن اطراف، پَنُن اِرد گِرد پَزِ أمِس صاف تہٕ سُتھرٕ تھاوُن۔ یِم زَن آلوٗدگی چھِ تِم پَزَن أمِس دوٗر کَرٕنۍ، آلوٗدگی نِش پَزِ اِنسانَس دوٗر روزُن۔ یہِ چھِ اہمیت کَتھ حظ قۄرانَس اَندَر، یِم زٕ نموٗن کٔرۍ مےٚ بیان۔ یِتھے پٲٹھۍ چھِ واریاہ نموٗن تہِ، واریاہ الفاظ چھِ یِم زَن مُستقیٖم چھِنہٕ آمُت بعض جایَن لفظِ نظافت خٲطرٕ بیان کَرنہٕ، البتہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تِہُنٛد معنی یُس زَن چھُ آسان، مقصد یُس چھُ آسان، سُہ چھُ اِنسانَس پَزِ ہمیشہِ یعنی صاف سُتھر روزُن، مُنظم روزُن، تر تمیٖز روزُن، پاک روزُن، نہ کہِ اِنسانَن آسہِ نہ سرٛاندٕے کَرُن، نہ مِسواک کَرُن، نہ باقٕے چیٖز۔ یہِ چھُنہٕ قۄرانَس اَندَر، اِسلامیاتَن اَندَر چھُنہٕ یِمَن چیٖزَن اِجازت یِوان دِنہٕ کینٛہہ۔ أڑۍ بعض وقتَن چھِ وَنان کہِ ننٛگہٕ مٔتۍ وَنٛگہٕ مٔتۍ آسان یِتھَے پٲٹھۍ، تِمَن چھُنہٕ قۄران قبوٗل کَران کینٛہہ، تِمَن چھُنہٕ اِجازت دِوان کینٛہہ، بٔلکہِ اِنسانَس پَزِ بہتریٖن لِباس لاگُن، نہ اِفراط کَرُن، نہ تفریٖت کَرُن۔ یُس رِوایتَن منٛز اگر أسۍ وٕچھو، رِوایتَن منٛز تہِ چھِ اَسہِ یِتھَے پٲٹھۍ لَبنہٕ یِوان، نظافتٕچ کٲفی خیال آمُت تھاونہٕ، نظافتَس چھِ کٲفی اہمیت آمٕژ دِنہٕ۔ اِسلامَس منٛز چھُنہٕ کٕہٕنۍ چیٖز، اخلاقیاتَن منٛز چھَنہٕ کٕہٕنۍ کانٛہہ صِفت یۄس اِنسان سٕنٛدِ خٲطرٕ ضٔروٗری چھےٚ، یۄس اِنسان سٕنٛدِ خٲطرٕ پیش رفت خٲطرٕ کٲفی مُفیٖد تہٕ مؤثر اثر چھِ تھاوان، تِمَن متعلق چھُ علمِ اخلاق آمُت، بیان چھُن کوٚرمُت، ہر کُنہِ متعلق چھُ أمۍ ووٚنمُت کہِ کۄس صِفت گژھِ ژےٚ اَندَر آسٕنۍ، کۄس صِفت گژھِ نہٕ چانہِ صِفت اَندَر آسٕنۍ کِہیٖنۍ، تہٕ تِمَن چھُ بیان آمُت کَرنہٕ۔ رِوایتَن منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، رِوایتَن منٛز چھِ آمٕژ اَسہِ رِوایت چھِ کہِ یُس زَن نظافت چھےٚ، یہِ ہَسا چھُ اِنسان سٕنٛدِ ایمانُک اَکھ حِصہٕ، یعنی ایمانُک اَکھ حِصہٕ چھُ ہَسا چھُ اِنسانَس النظافۃُ نِصفُ الایمان، نِصف ایمان ہَسا چھُ اِنسانَس گژھِ پاک پٲکِز آسُن، صاف سُتھرٕ آسُن، اِنسانَس گژھِ نہٕ گنٛدگی آسُن، گنٛدٕ لِباس گژھن نہٕ آسٕنۍ، خراب لِباس گژھن نہٕ آسٕنۍ، بٔلکہِ یہِ گژھِ آسُن صاف تہٕ شِفاف۔ یہِ چھُ اِنسانَس تَران فِکرِ کہِ أمِس اَندَر ہَسا چھُ ایمان لَبنہٕ یِوان۔ وۄنۍ یُس اِنسان گنٛدگی سان چھُ پَکان، گنٛدگی سان چھُ زِندگی کَران، لِباس چھِ خراب آسان لٲگِتھ، پَنُن ظٲہِر چھُنہٕ تٔمۍ آسان سَجومُت کِہیٖنۍ، ریش چھُنہٕ آسان صحیح کِہیٖنۍ، دٲر چھَنہٕ یہِ حظ مَس چھُنہٕ آسان سَمبٲلِتھ صحیح پٲٹھۍ کِہیٖنۍ، اَتہِ چھِ تَران فِکرِ کہِ یہِ اِنسان چھُنہٕ ایمانَس منٛز کٲمِل کِہیٖنۍ۔ لِہٰذا یِم جنٛگہٕ مٔتۍ منٛگہٕ مٔتۍ چھِنہٕ چَلان، اِسلامَس منٛز چھِنہٕ یِمَن قبوٗل تھاوان کِہیٖنۍ، بٔلکہِ تِم چھِ اِسلام چھُ وَنان سُہ محبوٗب ییٚمِس زَن نظافت آسہِ، یُس زَن صاف و شِفافَس، تِکیٛازِ ایمانٕچ اَکھ علامت چھےٚ اِنسان سُنٛد پاک آسُن۔ دوٚیِم یُس زَن چھُ اِسلامَس منٛز نِظام، یُس زَن چھُ یُس زَن نظافت یۄس چھُ، یہِ چھُ اِسلامُک ستوٗن، دیٖنُک ستوٗن چھُ آمُت، یعنی غرض چھُ کہِ نٮ۪صف ایمان، دیٖنُک ستوٗن۔ یِم رِوایت تہٕ یِم آیات چھِ اَسہِ یہِ چیٖز اَتھ چیٖزَس کُن اِذہان کَرناوان کہِ اِنسان کہِ کوتاہ چھُ دیٖن اِسلامَس منٛز آمُت صاف تہٕ نظافت تھاونُک، کوتاہ چھُ آمُت اہمیت کَرنہٕ، کۭژاہ چھِ آمٕژ تاکیٖد کَرنہٕ، کۭژاہ چھِ یہِ ضٔروٗری أکِس مُسلمانَس تہٕ غیر مُسلمان سٕنٛدِ خٲطرٕ۔ حالانٛکہِ غیر مُسلمان اگر نہٕ أسۍ مانو، مگر اِسلامَس منٛز وٕچھو تُہۍ کۭژاہ چھِ آمُت اَمِچ خیال تھاونہٕ۔ وۄنۍ اگر کانٛہہ مُسلمان آسہِ اور سُہ آسہِ نہٕ مُنظم، سُہ آسہِ نہٕ پاک پاکیٖزٕ، لِباس آسہِ نہٕ چھٔلِتھ، کھۄر آسَن نہٕ چھٔلِتھ، سرٛانٛد آسہِ نہٕ کَرٲنی، تہٕ واقعاً چھُ تٔمۍ سٕنٛدِ خٲطرٕ اِنسانَس تعصُب چھُ کہِ مُسلمان ٲسِتھ اور مُسلمان آسنَس باوجوٗد نبی رحمت سٕنٛز یِم رِوایتہٕ، یِم آیات آسنَس باوجوٗد چھُنہٕ سُہ یِمَن ہُنٛد اہمیت دِوان کِہیٖنۍ، اور تَتھ برعکس آسہِ غیر مُسلمان آسہِ تٔمۍ سٕنٛدِ خٲطرٕ مُنظم، پاک و پاکیٖز و تَرو تمیٖز پَنُن پان بَنٲیِتھ زِندگی کَران، یہِ چھُ أمِس اِنسان خٲطرٕ، تٔمِس مُسلمان سٕنٛدِ خٲطرٕ باعث تعصُف تہٕ باعث افسوس چھُ یہِ سانہِ خٲطرٕ۔ بیٚیہِ یُس زَن نظافت چھِ، یہِ چھُ اٮ۪مبیا یِم زَن چھِ پیمبران، یہِ چھُ تِہُنٛد اخلاق اوس یِہوٚے کہِ تِم ٲسۍ ہمیشہٕ ییٚمہِ ساتَن تِم وَتہِ پَکہان یا بیٚہان تِم با نظم و با انضباط، با منظم، با صاف، با شِفاف، عطر مٔتھِتھ ٲسۍ تِم یِوان، بہتریٖن لِباس لٲگِتھ ٲسۍ یِوان، لِباس ٲسۍ تِم بَڑٕ مُنظم آسان،
تہ اتی تم زندگی کرت تم یا سماجس من پکان تو بیس یو زن عقلی یو دلیل نقلی یو زن دلیل نقلی دلیل عقلی تس ات چیزس پہ یہ تاکید کران کہ اگر قرآن و سنت مطابق وچھو کہ ضروری انسانس پز صاف ستھرو روزن پنس پانس پنس امس پز بڑ بہترین بڑ سمارٹ پز امس روزن بڑ ایکٹو پز امس روزن یہ زندگی من نہ کہ انسانس مچھ آنس کھمت یپ نس وسان یپ گندگی بت آرت یت پہ پز انسانس روزن کہین تو عقل یہ حکم کران کہ انسانس صاف ستھر روزن ضروری تکیاز سیرے متشر یم سات وچان تم تک پہ پکان تو ازکس زمانس من وچان یم زن بیماری یم زن آلودگی یم میکروب یم زن تم انسانس تیل ہیکان اثر کرت اگر انسان صاف ستھر نظم نظم آہ نظافت آسانس اندر کہین تو مختلف مش وسان باقی آلودگی من انسان ہینہ لہٰذا ضروری انسانس پز صاف ستھر خاطر خافی خیال تاون یتھے پہ اس تبلیغ ویہ کت پہ ون اگر وچھو ازکس زمانس من بعض تم علاقہ بعض تم گام لبن یمن من نظافت خاص خیال تھاون اصل نظافت اہمیت دیوان کہین تو ضروری اس کہ اس پز گڈنیتھ تبلیغ کرن اس پزن ترویج کرن یم زن نظافت یم زن اثرات ام سیت کم فائدہ چھ یم پزن اس بیان کرن تکیاز اخلاق سون یم ساتن نظافت اخلاقی فضیلت یم سات جامعہ من بیان کرو اور تتہ ہیکہ سون جامعہ پاک تو صاف بنت اور یم سات بیہ دویم کیا چھ اس پزن آگاہ کرن لوک نظافت سیتن کس فائدہ چھ اگر اس نزی یتھ گندگی آسن تو گند انسان تو گند ماحولس من روزن کم مصیبت کم خرابی انسانس تو اگر اس پاک تو صاف روزن امی کم مشکلات اس کم گرف بیمار من گرفتار ہیکو گھت تو ام پتہ انسانس ام سی ایمان یو زن سم سی تقویت لبن یوان ایمان انسان سن قوی گسان تو در نتیجہ یہ خلاصہ ون کہ یو زن نظافت یس انسان سنز آراستگی یس انسانس آراستہ روزن یس زن انسانس مجلسن من وتھن بہن یس انسانس زندگی کرن امس پز پانس اند پانس اند اند اطرافس من یہ آلودگی یہ گندگی چاہے گند لباس آسی گندگی آب آسی چاہے گندگی آسی پانی انجام دیوان امس پز تمن نش دور روزن تم پانس اندر دور پانس اطراف دور کرن امس پز ماحول بڑ صاف و شفاف ماحول بناون تاکہ یم زن ازکس زمانس من یم بیمار یمن ہند سی آلود انسان گسان اور تمن آلود بیمار ہند ذریعہ بعض وقت انسان کنٹرول ہیکان کرت کن اور تمن کنٹرول نہ کرنک چھ باعث بنان کہ انسانس چھ موت واقع سپدان انسانس چھ خاتم سپدان یم زندگی ہند اور انسان چھ ادور ہیک گسان یم دنیا پیٹھ تکیاز اگر اس سہلن گری کرو پنس پانس پاک تو صاف شفاف نظافت اس اہمیت دمو نا کہین یہ طور اس فکر کہ روایتن من اسلامی تو قرآنس اندر تیچہ اہمیت آمز دن انسانس پز صاف و شفاف پن زندگی گزارن تو پروردگار عالمینس کن کرو اس دعا کہ خدایا اس دی توفیق ظاہر و باطن اس ہمیشہ اس پاکی پاکیز کرنک توفیق یس تہ زندگی اس کرو چہ دنیاوی آسہ چہ اخروی زندگی آسہ ہر دو صورتس من تھات اس پاک پاکیز روزنک توفیق والسلام علیکم ورحمۃ اللہ وبرکاتہ سنا